السلام علیکم my YouTube family, امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ الحمدللہ میں بھی بالکل ٹھیک ہوں۔ فرینڈز، اگر آپ چینل پہ نئے ہیں تو چینل کو لائک، شیئر، سبسکرائب کرنا، کمنٹ باکس میں اپنا فیڈ بیک دینا۔ آز چھِ سٲنۍ ریسپی ہَنٛد تہٕ ٹھوٗل۔ اور میں آپ سے ریکویسٹ کرتی ہوں، پلیز اگر میری چینل پہ کوئی ویڈیو دیکھتا ہے تو پلیز میری چینل کو سبسکرائب کرنا اور لائک کرنا۔ یپٲرۍ چھِ مےٚ نِمٕتۍ یَتھ پلیٹَس منٛز سُوِتھ ٹھوٗل۔ وۄنۍ کَروکھ أسۍ یِم یَتھ تیٖلَس منٛز فرٛاے اَصٕل پٲٹھۍ۔ یَپٲرۍ چھُ مےٚ نِمُت نیوٗل رُہُن۔ یَپٲرۍ چھِ مےٚ نِمٕژ یہِ ہَنٛد تیار کٔرِتھ، بیٚیہِ چاپ کٔرِتھ رُہُن۔ گۄڈٕ کَروکھ أسۍ یِم ٹھوٗل اَصٕل پٲٹھۍ فرٛاے۔ وۄنۍ کَرَن بہٕ یہِ رُہُن اَتھ تیٖلَس منٛز ایڈ، یہِ کَرَن بہٕ ہلکہٕ فرٛاے اَتھ منٛز۔ وۄنۍ کَرَن بہٕ یہِ ہَنٛد اَتھ منٛز ایڈ، یہِ کَرَن بہٕ فرٛاے اَتھ تیٖلَس منٛز۔ بہٕ ترٛاوٕ بہٕ اَتھ لیٚدرِ چمچہٕ اَکھ۔ اَتھ منٛز چھِنہٕ مےٚ زیادٕ مصالہٕ یوٗز کٔرمٕتۍ کِہیٖنۍ۔ بیٚیہِ ترٛاوٕ بہٕ اَتھ تھوڑا میٖٹ مصالہ، مرژٕوانٛگَن چمچہٕ اَکھ۔ اَمہِ پَتہٕ کَرٕ بہٕ اَتھ آبہٕ لیٖٹر اَکھ ایڈ۔ نوٗن ووٗن کوٚر اَسہِ اَتھ ایڈ۔ وۄنۍ کَروکھ یِم فرٛاے کٔرِتھ ٹھوٗل اَتھ منٛز ایڈ۔ وۄنۍ تھاوو أسۍ اَتھ ٹھانٛڈ، یوٚتام اَمِچ گرٛیوی رِڈیوٗس گژھِ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھِ گرٛٮ۪کان۔ بیٚیہِ ترٛٲو مےٚ اَتھ تھوڑا دالچیٖن۔ وۄنۍ کَرون أسۍ یَتھ منٛز یہِ سٔرٕو۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ، یہِ کِژھ چھِ زبردست بَنیمٕژ۔ اگر تۄہہِ یہِ سون ویٖڈیو پَسنٛد آسیو آمُت، لایک، شِیَر، سَبسکرایب کٔرۍزیو، کومٮ۪نٛٹ باکسَس منٛز دیٖزیو پَنُن فیٖڈ بیک۔ سَمکھو أکِس نٔیِس ویٖڈیوَس منٛز، توٚتام تھٲیزیو پَنُن خیال، دُعاہَن منٛز تھٲیزیو یاد۔ اللہ حافظ۔